ییٚلہِ یِژھ آسہِ موج یِژھ آسہِ اولادَس تربیت تَتے چھِ یِم پروڈَکٹ نیران. ییٚتہِ چھِ فری فایرٕے یٲتۍ, ییٚتہِ چھِ یِمے پروڈَکٹ ماشاء اللہ. حضرت ام سلیم رضی اللہ عنہا, تُہۍ زِ مٲج کیاہ ٲس, تُہۍ زِ اولادَس کیاہ کَرَن تربیت. بہٕ وَنہٕ ماجہِ ہُنٛد کِردار کہِ بہٕ وَنہٕ گوٚبرِ سُنٛد کِردار. القرآن حجت لقو علیہ کہِ حدیث پٔزِ مےٚ یاد حظ. ام سلیم سُنن نسائی کِتاب نکاح, تٔتھۍ منٛز حدیث مُبارک حوالہٕ تہِ وَنہٕ بہٕ اِنشاء اللہ. سُنن نسائی کِتاب نکاح, امام نسائی یَن أنمٕژ زٕ حدیث أکسٕے جایہِ کِتاب نکاحس منٛز. ام سلیمس اوس خط ابو طلحان رضی اللہ تعالیٰ عنہ نکہُک. ام سلیمن یُس یہِ خط وٕچھ, مےٚ چھُ ابو طلحہ سوزان نکہُک پیغام. ام سلیم ؤژھ ابو طلحہس دوٚپنس, یا ابا طلحہ اِنی قد اسلمت ان اسلمت نکحتک, الفاظن کٔرزیو غور. ابو طلحہ اوس مالدار, دوٚپنس ام سلیمن اِنی قد اسلمت ان اسلمت نکحتک, دوٚپنس مےٚ چھُ مےٚ اوٚنمُت اسلام, مےٚ چھُ پوٚرمُت لا الہ محمد الرسول اللہ صلی اللہ علیہ وسلم, مےٚ چھُ اوٚنمُت اسلام, مےٚ چھُ کوٚرمُت رۄب تسلیٖم, مےٚ چھُ کوٚرمُت تسُنٛد رسول تسلیٖم صلوات ربی وسلام علیہ. اِنی قد اسلمت, مےٚ چھُ اوٚنمُت اسلام. اِن اسلمت نکحتک, ابو طلحہ ژٕ تہِ اَن اسلام, بہٕ کَرٕ ژےٚ سۭتۍ نِکاح. یہِ گٔے اکھ رِوایت, اَتھ جوڑٕ بہٕ بیاکھ رِوایت سۭتۍ. دوٚپنس, ولا کِنک رجل کافر وانا امراه مسلمه ولا يحل لي ان اتزوجك. یا سبحان سُم سٕنٛدِ الفاظو چھِم الفاظ. دوٚپنَس, وَلا کِنک رجل کافر, نہ ژٕ چھُکھ کٲفِر. وَنا امراه مسلمه, بہٕ چھَس مُسلمان خاتوٗن. وَلا یحل لی ان اتزوجک, دوٚپنَس کیٚنٛہہ چھَنہٕ جٲیِز. وَلا یحل لی, کیٚنٛہہ چھَنہٕ میٛانہِ خٲطرٕ جٲیِز حلال, بہٕ کَرٕ ژےٚ سۭتۍ نِکاح کیٛازِ مےٚ چھُ اوٚنمُت اسلام. اِن اسلمت, اگر ژٕ اسلام اَنکھ, فزاک مہری, اگر ژٕ صرف کلمہٕ پَرکھ نا کلمہٕ, یِہوٚے تھاوے بہٕ مہرٕ. پَر کلمہٕ, یِہوٚے گوٚو مہرٕ. چون کلمہٕ پَرُن گوٚو مہرٕ. وَلا اسألک غیرا, فزاک مہری وَلا اسألک غیرا, یِہوٚے گوٚو مہرٕ. وَلا اسألک غیرا, بیٚیہِ منٛگٕے نہٕ کِہیٖنۍ, صرف پَر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. ابو طلحہن پوٚر, ابو طلحہس تہٕ ام سلیمس گٔے نِکاح أتھۍ بُنیادَس پٮ۪ٹھ, کلمہٕ کِس بُنیادَس پٮ۪ٹھ. مہر آو یی لیکھنہٕ کلمہٕ, یہِ گٔے ام سلیم. ییٚلہِ یِژھ آسہِ مٲج, أمسٕے اوس انس لڑکہٕ رضی اللہ تعالیٰ عنہ. اتھ اگر بہٕ علمی نقطہٕ وَنہٕ, یہِ چھُ ضروٗری, أسۍ چھِ لیکھان انس بن مالک. ام سلیمس اوس گۄڈنیُک خانٛدار مالک, سُہ موٗد کُفرس پٮ۪ٹھ, پَتہٕ کوٚر ام سلیمن ابو طلحہ سۭتۍ. انس اوس مالک اوسُم, تَوے چھِ أسۍ لیکھان انس بن مالک. نتہٕ پَتہٕ دٔپِو تُہۍ أمۍ سُنٛد مٲلِس ابو طلحہ. برہا, ییٚلہِ یِژھ آسہِ مٲج, کاش أزِچ, کیاہ ووٚن أمِس سُلیمن, دوٚپنس وَلا یحل لی ان اتزوجک, کیٚنٛہہ چھُنہٕ حلال, بہٕ کرٕ ژےٚ سۭتۍ نِکاح, بہٕ آسہٕ مُسلمان. ییٚلہِ اکھ لڑکہٕ أکِس کورِ وَنہِ ہے پھلٲنی گاڈنس منٛز گژھو, کاش یہِ وَنہِ ہے أمِس, بہٕ آسہٕ مُسلمان خاتوٗن, بہٕ کَتہِ یِمہٕ. کاش یہِ وَنہِ ہے أمِس, مےٚ چھِ سیٖرت پٔرمٕژ صحابیاتن ہٕنٛز, بہٕ کَتہِ یِمہٕ, میانہِ خٲطرٕ کَتہِ چھِ حلال. یہِ کۄس اَتھ تربیت آسٕے, مٲلۍ کٔرمٕژ, سرپرستو کٔرمٕژ. أمی أمسٕے ام سلیمس اوس لڑکہٕ انس. ام سلیمن تُل انس نیوٗن خدمتس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم, دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم, ہازا انس یخ دُمُکا, یہِ حظ کٔری خدمت یا رسول اللہ صلی اللہ علیہ وسلم. انس حظ کٔری خدمت, مگر بہٕ کَتہِ حظ ترٛاونے انس یِتھٕے پٲٹھۍ یا رسول اللہ صلی اللہ علیہ وسلم. انس حظ خٲطرٕ کر حظ دُعا, یا سبحان اللہ, ییٚمِس دُعا کَرِ امام المرسلین, امام الانبیاء, امام فی الدنیا رسول اللہ صلی اللہ علیہ وسلم, تٔمۍ سٕنٛدِس قٕسمَتَس تہِ کیٛاہ چھُ وَنُن ییٚمِس دعا کَرِ رسول اللہ صلی اللہ علیہ وسلم. دوٚپمَس أمِس سلیمَن, أمِس کَرٕ بہٕ ترٛاوٕے ییٚتہِ خدمتَس حظ, اور دُعا کَرُس. پیغمبر صٲبو کوٚر دُعا, اللهم اکثر مالہ وولدہ وبارک لہ فی ما آتیتہ, کوٚر دُعا رسول اللہ صلی اللہ علیہ وسلم.
یوت دیتنس اللہ تعالی ہن توفیق ہوشیار حضر جو میں سکھ یوت دیتنس اللہ تعالی ہن ای سعادت بزوری بازو نیست تان بخشن خدا ای بخشن دا انس وشنی پنن کمال یکور دیمس عطا کیم ربن حضرت انس کرا بیان دوبر قدم دو رسول اللہ صلی اللہ علیہ وسلم عشر سنین دوبر بیکر دان ورین خدمت حضرت رسول رحمت صلی اللہ ایم ایسا دان ورین وشمت کلام کرا رسول اللہ صلی اللہ ایم ایسا دان ورین روی انورس نظر تھمز رسول رحمت صلی اللہ ایم ایسا دان ورین وطمون تو بیتمون وشمت رسول اللہ صلی اللہ ہے قسمت بول کوتا یوس دان ورین بیوٹ رسول رحمت صلی اللہ گو تاتی اوس کات آئے تعلیم دیو اولادن تاتی اوس گوڑ امی صلی اللہ ایو دین تورم سمجھیم ریجیکٹ کول ابو طلحہ دوس گوڑ پر کلبہ پت کرن تربیت ان صاحب ستروون رسول رحمت نش صلی اللہ علیہ وسلم یل ایت ایس آس موج ایس آس اولاد تربیت تاتی چھم پروڈکٹ نیرہ یہ چھ فری فائر ہے یہ چھ مائی پروڈکٹ ماشاءاللہ